مجتہدیٖن، ودوٕنۍ دوستدار، پسخان ذاکرین، سید سادات، مومن مومنات، یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، تازٕ یتھ گامس منٛز، یتھ علاقس منٛز، مومنو مومناتو منٛز گُزرے، پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ، یتھ شبس پٮ۪ٹھ ٲسۍ، آز چھِنہٕ، خداین نی پننہِ جوارِ رحمت کُن تِمن سارنٕے ہٕنٛدِ ناوٕ، یِمو یہِ امام بارگاہ تعمیٖر کرنس منٛز سخنے، قدمے، درہمے مدد کوٚرمُت۔ آز تہِ چھِس خدمت کران، لول بران تِہنٛدٮ۪ن امواتن ہٕنٛدِ ناوٕ، تِمو منٛز یِم ییٚمہِ دُنیا گٔے، تِمن سارنٕے ہٕنٛدِ ناوٕ، صاحبِ نظر سٕنٛدٮ۪ن امواتن ہٕنٛدِ ناوٕ، یِم عزیز جوان یتھ گامس منٛز اسہِ گُزرے، مومنو منٛز، مومناتو منٛز، بزرگو منٛز، تِمن تمامن ہٕنٛدِ ناوٕ، مولوی صٲب نِس روحس، یِم علماء کرام، واعظین، مصنفین، ذاکرین، آغا مرحومان، پسخان، تِم عزادار یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، تِمن سارنٕے ہٕنٛدِ ناوٕ، مخصوصاً شہید بزرگوار، شہید انقلاب، رہبر معظم آیت اللہ العظمیٰ سید علی حسینی خامنائی رحمت اللہ علیہ، بیٚیہِ یِم باقی أمِس جنابس سۭتۍ شہید سپٕدۍ، مجاہدین دین، دینٕچ حفاظت کران کران عراقس منٛز، لبنانس منٛز، یمنس منٛز، فلسطینس منٛز، ایرانس منٛز، تمام شہداہن ہٕنٛدِ ناوٕ، اجے شہدائے اسلام، شہدائے کربلا، ثواب الفاتحہ۔ بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. اللهم كن لوليك حجة الحسن صلواتك عليه في هذه الساعة وفي كل ساعة، وليا وحافظا وقائدا وناصرا وليا علينا حتى تسكنه أرضك طوعا وتمتعه یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ یہِ مجلس کرُن مجلس نورانی۔ آمین۔ یہِ مجلس کرُن مجلس رحمانی۔ آمین۔ پروردگارا، شفیعن منٛز حضرت زہرا سلام اللہ علیہا، حاضرینن ہٕنٛدِ خانہٕ تھاو آباد۔ آمین۔ یہِ گام تھاوُن ہمیشہ آباد۔ آمین۔ پروردگار، اگر مجلس اندر کانٛہہ بیمار، بیمار دارو چھُ التماس دعا کوٚرمُت، صاحب نظرس چھُ بیمار، شفیعن منٛز زہرائے مرضیہ، ییٚمہِ ان کرُکھ دادٮ۪ن دوا۔ آمین۔ مرضن شفا۔ آمین۔ بزرگ تھاوُکھ باصحت و سلامت۔ آمین۔ جوانن کر راشد رفاقت۔ آمین۔ بے روزگار جوانن کر روزگار عطا۔ آمین۔ طالب علم کر کامیاب۔ آمین۔ پروردگارا، شفیعن منٛز جناب زہرا سلام اللہ علیہا، صاحب نظرس کر نذر قبول۔ آمین۔ أمۍ سُنٛد خانہٕ تھاو آباد۔ آمین۔ حاضرینن ہٕنٛدِ خانہٕ تھاو آباد۔ آمین۔ یِمو مےٚ حقیٖرس التماس دعا کوٚر، یِمن توقع یہِ دعا، شفیعن منٛز حضرت زہرا سلام اللہ علیہا، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ پروردگارا، شفیعن منٛز مظلوم کربلا امام حسین علیہ السلام، ایران کٮ۪ن مظلومن کر فتح و نصرت عطا۔ آمین۔ تِہنٛدِس جانس، مالس، اہل و عیالس، عصمتس کر حفاظت۔ آمین۔ اسرائیل کرُن نیست نابود۔ یا اللہ۔ امریکہٕچ حکومت کرُن فنا۔ یا اللہ۔ پروردگارا، شفیعن منٛز حضرت زہرا سلام اللہ علیہا، پرچم اسلام، پرچم ولایت کر بلند۔ آمین۔ سون امام کٔرِن ثانی عہد ظہور۔ آمین۔ تسُنٛد دیٖدار کر سانہِ گۄناہگار چشم پر نور۔ آمین۔ ییٚمۍ مےٚ حقیٖرس التماس دعا، توقع دعا، شفیعن منٛز حضرت زہرا سلام اللہ علیہا، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ ببرکت صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ بیٚیہِ لٹہِ توفیق دیُت یتھ امام بارس منٛز استاد سپدنُک۔ یتھ امام بارس منٛز مرثی پرنُک چھُ مےٚ شوق آسان، یہِ چھُ مےٚ تۄہہِ وِزِ وِزِ عرض کوٚرمُت۔ پروردگار تھٲوِن ییٚمہِ مجلسہِ ہٕنٛدِ برکت تُہنٛدۍ خانہٕ ہمیشہ آباد۔ آمین۔ گوٚو آز چھُس رژھِ ہنا بہٕ بنٛد۔ سُہ گوٚو، یِمن چھُ اوسمُت بٮ۪مار، پتہٕ چھُ یِمو تھوٚومُت نیاز۔ وۄنۍ چھُ مضموٗن تٔمِس در نظر۔ وۄنۍ کیٛاہ کرٕ، بہٕ ہٮ۪کہٕ نہٕ نٮ۪بر نیٖرِتھ، کیٛازِ یہِ چھُ نظر، ییٚلہِ تُہۍ چھُ پتہٕ نظرِ معین۔ نتہٕ اوس مےٚ پانس موٗڈ اوپن۔ حمدٕکۍ تھوڑا اکھ زٕ ترٛےٚ مِثال۔ خدایا، ژھاوتھس شبس سرخیا شفقٕچ سرخیا۔ مہر و ماہ کہکشان کشا، خط کشا۔ اللهم باغس۔ امہِ خاندانٕکۍ یِم بُزرگوار گُزرے، خدا کٔرنکھ تُہنٛدٮ۪ن امواتن سان غریق بحر رحمت۔ آمین۔ یِم موجود چھِ، تۄہہِ سان، اسہِ سان تھٲینکھ پروردگار باصحت و سلامت۔ آمین۔ حق چھُ تِمن کرو ہدیہ صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار سٕنٛز قۄدرت ویژھناوان مرزا ابوالقاسم علیہ رحمہ۔ عرض کران خداے، یہِ دُنیا، یہِ کائنات، یہِ چھِ نِشٲنی کمِچ؟ چانہِ قۄدرتٕچ۔ لہذا یِم انسان یتھ دُنیاہس منٛز یِن، یہِ دُنیا وٕچھِتھ گژھِ تِمن دِلس منٛز پروردگار سٕنٛز معرفت پٲدٕ گژھٕنۍ۔ اللهم صل على محمد وآل محمد۔ یِمنٕے چھِ ونان صاحبِ بصیرت۔ اکھ گٔے بصارت، ظٲہری گاش، بیٛاکھ گوٚو بصیرت، یعنی باطنیت گاش۔ تِکیٛازِ یِم اہلِ دُنیا چھِ، تِم چھِ دُنیا وٕچھِتھ گُمراہ گژھان، مگر یِم اہلِ دِل چھِ، تِم چھِ دُنیا وٕچھِتھ پروردگارس نزدیٖک گژھان۔ اللهم صل على محمد۔ وٕنکیٚس کِس وقتس منٛز یِمن اہلِ دِلن ہُنٛد سردار اوس یہِ رہبرِ بزرگوار۔ اللهم صل على محمد۔ چھُ کوتاہ صاحبِ دِل اوس، دوٚپہس، اگر یُس وتھ ژےٚ اختیار کٔرٕتھ، اتھ وتہِ پٮ۪ٹھ نہ روزکھ ژٕ کُنہِ، نہ روزِ چون مُلک کُنہِ۔ مگر أمۍ کیٛاہ ووٚنُکھ أمۍ صاحبِ دِلن؟ دوٚپنکھ، بہٕ روزٕ یا نہ روزٕ، اہم چھُنہٕ کینٛہہ۔ میون مُلک روزِ یا نہ روزِ، اہم چھُنہٕ، اہم چھُ اسلام گژھِ روزُن۔ أمِس اوس نہٕ مقصد حیات یہِ کینٛہہ، بہٕ گژھٕ زِندٕ روزُن۔ أمِس اوس نہٕ مقصد حیات یہِ کینٛہہ، میون مُلک گژھِ باقٕے روزُن۔ نہ، أمِس اوس مقصد حیات صرف دینِ اسلام گژھِ باقٕے روزُن۔ ووٚننُے یوت ما، بلکہِ یہِ ووٚنُن، أتھۍ پٮ۪ٹھ کوٚرُن برابر عمل۔ آز وٕچھِو، کِتھ کٔنۍ پننہِ شہادت سۭتۍ مُسلمان کٔرِن سۄرخ رو، پننہِ شہادت سۭتۍ اَسہِ بخشُن عزت۔ یپٲرۍ تہِ أسۍ وٕنکیٚس پکان چھِ، فخر سان چھِ پکان، تِکیازِ سٲری دپان، ہے، یہِ ما چھُ حسینی؟ لہذا مرزا ابوالقاسم ونان، ییٚلہِ بہٕ یہِ دُنیا چھُس وٕچھان، یتھ دُنیاہس منٛز کیٛاہ کیٛاہ چھُتھ ژٕ وۄنۍ تھوٚومُت؟ أتھۍ منٛز چھُ اکھ اشارٕ، يولج الليل في النهار، يولج النهار في الليل۔ پروردگار، یہِ چھُنا چٲنی قۄدرت۔ رٲژ چھُ کران تبدیل دۄہس منٛز، دۄہس چھُ کران تبدیل رٲژ منٛز، مگر کمہِ سۭتۍ؟ آفتاب کھالنہٕ سۭتۍ، آفتاب والنہٕ سۭتۍ۔ ییٚلہِ آفتاب چھُ طلوع گژھان، یعنی ییٚلہِ صُبحٲے آفتاب چھُ کھسان، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ آسان اختتام رٲژ ہُنٛد۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے آفتاب شامس چھُ لوسان، یہِ کیٛاہ چھُ آسان؟ آغاز رٲژ ہُنٛد۔ مگر امہِ برونٛہہ کیٛاہ کوٚرُن؟ تھوتھس سوادِ شبس شفقٕچ سرخیا۔ ژٕ ییٚلہِ ارادٕ چھُکھ کران، مےٚ ہسا چھِ راتھ وۄنۍ انٕنۍ، ژٕ کیٛاہ چھُکھ انان؟ شفقہٕ کِنۍ چھُکھ ژٕ گۄڈٕ انان سرخی۔ سۄ سرخی چھِ آسان نشٲنی، دۄہ مۄکلیو تہٕ وۄنۍ ہسا یی راتھ۔ تُہۍ تہِ چھِو نا دۄہے یہِ سرخی وٕچھان، چھِنہ؟ مگر یہِ سُرخی چھَنہٕ اَمہِ عنوانہٕ وٕچھِنۍ کینٛہہ، وۄنۍ گژھِ راتھ۔ نہ، یہِ سُرخی چھےٚ وٕچھِنۍ ییٚمہِ عنوانہٕ۔ یہِ چھُ خۄدا اَسہِ درس پرناوان پننہِ قۄدرتُک تہٕ پننہِ کمالُک۔ گوٚو راتھ گژھنہٕ برونٛہہ کیٛاہ چھُ دِوان پروردگار اشارٕ؟ کیٛاہ؟ شفقٕچ سُرخیات۔ تَمہِ پتہٕ ییٚلہِ وۄنۍ راتھ چھِ گژھان، پتہٕ کیٛاہ چھُ گژھان؟ پتہٕ چھِ ستارٕ کہکشان گژھان نمودار، زوٗن گژھان نمودار، یا صبحٲے آفتاب گژھان روشن۔ یِم سورُے کیٛاہ چھِ؟ زیبان قۄدرتٕچہِ آیے۔ یِم سارے چھِ چانہِ قۄدرتچہِ نِشٲنی۔ قۄدرتچہِ نِشٲنی وٕچھِتھ کیٛاہ چھُ اَسہِ گژھُن؟ قۄدرتس نِش چھا دوٗر گژھُن کِنہٕ قۄدرتس چھُ نزدیٖک گژھُن؟ ؤنِو تُہۍ۔ گوٚو، یوٗتاہ تہِ تُہۍ تہٕ بہٕ وٕچھو، راتھ تہِ گژھان، دۄہ تہِ گژھان، تیوٗتاہ گژھِ زیادٕ معرفت سانٮ۪ن دِلن منٛز آسٕنۍ پروردگار سٕنٛز۔ یِم زٕ وقت چھِ خاص، آفتاب کھسُن، آفتاب۔ توے اوس مولا علی علیہ السلام آفتابس سۭتۍ کلام کران، دپان اوس، اے آفتاب، گواہ روز، ییٚلہِ تہِ ژٕ طلوع گوکھ، بہٕ وُچھتھس نا سجدس منٛز ذکرِ خدا پران۔ اے آفتاب، گواہ روز، ییٚلہِ ژےٚ وقت اوسُے واتان لوسنُک، بہٕ وُچھتس نا محرابس منٛز صرف ذکرِ خدا کران۔ یِم گٔے وُچھنہِ کیٛاہ؟ قۄدرتچہِ نِشٲنی۔ خدایا شفیع مے حضرت زہرا سلام، اَسہِ تہِ کر تہٕ دِلن وجوٗدس یہِ بصیرت عطا۔ آمین۔ خدایا کمہِ رنگہٕ دورانو، کمہِ رنگہٕ اکے آوازِ دوارے بے مدار یہِ اگر کانٛہہ چیٖز پھِرُن چھُ اَسہِ، اَسہِ چھُ پٮ۪وان تھوٚد وۄتھُن، تَمہِ پتہٕ اَتھ حرکت دِنۍ۔ مگر پروردگار چٲنۍ قۄدرت، ژےٚ چھَتھ تَمے ساتن اَتھ حرکت دِژمٕژ، ییٚمہِ ساتن پٲدٕ کوٚرتھ۔ دھیان تھٲیزِ اَتھ جملس۔ ژےٚ چھُتھ آفتابس تھوٚمُت ؤنِتھ، کر چھُے کھسُن، کر چھُے لوسُن۔ یہِ چھُنہٕ تَمہِ نٮ۪بر، یہِ چھُ تی برابر کران۔ مےٚ کُن چھا دھیان تیٚلہِ وۄنۍ؟ یہِ تھوٚتھس ؤنِتھ۔ اَکہِ ساتن کٔری میون حجت خدا اشارٕ، لوٗسمُت آسکھ، واپس ییٖزِ۔ تس حجت خداے سٕنٛدِ لولہٕ صلوات۔ ییٚلہِ وۄنۍ اورٕ یورٕ گٔژھِو، اوٚتام دوٚپُن، یہِ چھےٚ قۄدرت میٲنۍ۔ کیٛاہ؟ آفتاب کھالُن، آفتاب والُن۔ وۄنۍ ییٚلہِ حجت لوٗسمٕتِس آفتابس واپس انہِ، سۄ کیٛاہ چھِ؟ یہِ چھےٚ قۄدرت خۄداے سٕنٛزٕے، مگر بنٛدٕ سٕنٛدِ اَتھٕ منٛز ظٲہِر گژھان۔ أتھۍ اَتھس چھُ منٛزٕ یَدُ اللہ پٮ۪وان۔ دورِ دوارے۔ اِنسان دَپان، بہٕ وٕچھِ ہا، یہِ اِشارٕ کَتہِ اَتھ، یہِ حرکت کَتہِ اَتھ؟ یہِ سورُے تھوٚومُت پروردگارن پنُن نظام اکھ۔ سُہ نظام کیٛاہ چھُ؟ کُن۔ تتھ کیٛاہ گژھان؟ فیکون۔ پروردگارا، شفیع میں زہرا مرضیہ، یہِ سون سمُن کر قبول۔ آمین۔ توے یۄس اکھ جماعت ٲس، تِمن ٲسۍ ونان نصیری۔ تِم کم گٔے؟ تِم ٲسۍ ونان حضرت علی علیہ السلامس خدا، نصیری۔ پتہٕ ییٚلہِ مولا علی علیہ السلامن تِمن اکہِ ساتن پرُژھ، ؤنِو سا وجہ۔ تِمو منٛز اوس اکھ، تٔمۍ ووٚنُس، ہے، مےٚ حض چھُ وجہ، قرآن چہِ آیات۔ مولا علی علیہ السلام چھُ تٔمِس وٕچھان۔ دوٚپُس، قرآن چہِ آیات؟ دوٚپُس، اہن حض۔ دوٚپُس، کیٛاہ آیات؟ دوٚپُس، قرآن چھُنہٕ حض ییٚمہِ ساتن نمروٗدن حضرت ابراہیم علیہ السلام اوٚن، دوٚپنس، "وَن سا، چون خدا کُس؟" جناب ابراہیم علیہ السلام ووٚنُکھ، "میون خدا چھُ سُہ، ییٚمہِ سٕنٛدِس اَتھس منٛز حیات تہِ چھُ، ییٚمہِ سٕنٛدِس اَتھس منٛز موت تہِ چھُ۔" نمروٗدن ووٚنُس، "وَلہٕ میٲنِس قٲد خانس منٛز۔" اَتہِ اوس أکِس شخصس آمُت حُکُم دِنہٕ، یہِ مٲرِوُن، تِکیٛازِ أمۍ چھُ جُرُم کوٚرمُت تہٕ أمِس چھُ سزا موت۔ نمروٗد ووٚتھ، یہِ ترٛٲیِوُن یَلہٕ۔ بیٛاکھ اوس زِندٕ، أمۍ سُنٛد فٲصلہٕ اوس، یہِ ترٛٲیِوُن یَلہٕ۔ یہِ مارنووُن۔ یہِ دوٚپنَس، وٕچھ سا، ہُمِس اوس ممات، یعنی أمِس اوس مَرُن، مگر مےٚ کیٛاہ دِژ أمِس؟ زِندگی۔ ییٚمِس ٲس زِندگی، مگر مےٚ کیٛاہ دیُت أمِس؟ دوٚپنَس، وۄنۍ چھُس نا خۄدا بٕے۔ ژےٚ دوٚپُتھ، میون خۄدا چھُ سُہ، ییٚمِس نِش اختیار چھُ موت و حیاتُک۔ دوٚپنَس، ہومَے۔ اَمہِ ساتَن کیٛاہ ووٚنُس جناب ابراہیم علیہ السلام؟ قرآن چھُس وَنان۔ دوٚپنَس، میون خۄدا چھُ سُہ، یُس دۄہَے آفتاب چھُ کھالان۔ کَپٲرۍ؟ مشرق کِنۍ۔ ژٕ کھالتہٕ اَکہِ لَٹہِ مغرب کِنۍ۔ بہٕ مانَتھ خۄدا۔ ییٚلہِ یہِ بوٗز نمروٗدَن، أمِس گوٚو کَلہٕ، دوٚپنَس، یہِ ہیٚکہِ نہٕ کٔرِتھ۔ یہِ نُصیری چھُ وَنان مولاہَس، دوٚپنَس، مولا، مےٚ ؤنۍتو، اگر وۄنۍ نمروٗدَن یہِ تہِ کَرِ ہا، تیٚلہِ کیٛاہ کَرِ ہا حضرت ابراہیم؟ مولا چھُ أمِس نُصیریَس وٕچھان، دوٚپمَس، ہے، ژےٚ کیٛاہ چھُے وَنُن؟ دوٚپنَس، تٔمۍ ہیوٚک نہٕ مغرب کِنۍ آفتاب کھٲلِتھ، مگر مولا، ژےٚ چھُتھ نا کھولمُت؟ مولاہَن فرمووُس، ژےٚ آوُے یُتُے یوت اَتھِ، کیٛاہ؟ مےٚ کھول آفتاب، یہِ آوُے نا اَتھِ۔ تَمہِ ساتہٕ کیٛاہ کوٚر مےٚ؟ ڈیٚکُک آفتاب جُکووُم پروردگار سٕنٛدِس سجدس منٛز۔ میون شُکرِ خۄدا بجا۔ توے کوٚرُم عرض، آفتابس چھُ ؤنِتھ کر چھُے لوسُن، کر چھُے کھسُن۔ سۭتی یہِ تہِ، کُنہِ ساتن کٔری اِشارٕ میون حجت۔ مےٚ کوٚر وٕچھِو، اے آفتاب، یہِ ژےٚ گُمان گژھی، یہِ آسہِ بدل کانٛہہ اِشارٕ، نہ، نہ، سُہ آسہِ قۄدرتکُے اِشارٕ۔ کمہِ رنگہٕ دورانو دور۔ اکے آوازِ دوارے بے مدار یہِ دور۔ صٲبس تہِ تہٕ نہ تۄہہِ تہِ۔ خدایا، شفیع میں حضرت زہرا سلام اللہ علیہا، أمۍ سُنٛد سایہِ تھاو اَسہِ موجود۔ آمین۔ تُہُنٛد سایہِ تہِ روٗزِن موجود۔ آمین۔ پننہِ سلامتی باپتھ کٔرِو بُلند صلوات۔ اللهم صل على محمد۔ بُزرگن ترِ فِکرِ، لۄکٹٮ۪ن ترِ فِکرِ۔ أسۍ چھِ یِمن بچن انان جیومیٹری باکس، چھُنہ؟ تتھ منٛز چھِ اوزار آسان، اکھ چھُ تتھ منٛز آسان پرکار، یتھ أسۍ پینسل چھِ لاگان، پتہٕ چھِ تمہِ سۭتۍ خط یِم بناوان۔ اما یُس یہِ قۄدرت پرکار چھُ، یہِ چھُ حُکمِ پروردگار۔ اللهم صل على محمد۔ ییٚلہِ پروردگار حُکم چھُ کران، یہِ پرکار چھُ پھیران أنٛدۍ أنٛدۍ۔ سُے أنٛدۍ أنٛدۍ پھیرُن گوٚو، دۄہ تہِ چھُ گژھان، راتھ تہِ چھِ گژھان۔ اللهم صل على محمد۔ بُزرگن چھا پتہ، دُنیاہس منٛز چھِ کینٛہہ جایہِ، تتہِ چھُ وٕنکیٚس دۄہ۔ پتہ چھا بُزرگن؟ لۄکٹٮ۪ن چھِ پَیی، یِم چھِ پَران۔ کینٛہہ جایہِ چھِ دُنیاہس منٛز، اَسہِ کیٛاہ چھُ وٕنکیٚس ییٚتہِ؟ تَتہِ کیٛاہ چھُ؟ یہِ کیٛاہ؟ یہِ گوٚو یِہوٚے قۄدرت پرکارے۔ صلوات۔ اللهم صل على محمد۔ ییٚلہِ پرکار سۭتۍ أسۍ شکلہٕ چھِ بناوان، یہِ چھُ اَسہِ تران فِکرِ، یا بنوو مےٚ پرکار سۭتۍ۔ مگر پروردگار چھُ پننہِ قۄدرت سۭتۍ کیٛاہ کیٛاہ بناوان، یہِ چھُنہٕ اَسہِ فِکرِ تران۔ لہذا أمِس بچس یُس یہِ جیومیٹری باکس اننایہِ، پتہٕ بنایہِ خط، أمِس چھُ پروردگار سٕنٛدِ قۄدرتٕکۍ خط تہِ وٕچھِنۍ۔ اللهم صل على محمد۔ أمِس ہٮ۪کو ؤنِتھ، أمۍ چھِ صحیح جیومیٹری پٔرمٕژ۔ یعنی دُنیٲیی علم تہِ، مگر کوٚت اَسہِ واتناوان؟ پروردگار سٕنٛدِس قۄدرتس۔ یہِ گوٚو صحیح علم۔ یُس علم خدایس نِش دوٗر کرِ، اتھ چھِنہٕ صحیح علم ونان۔ علم گژھِ اَسہِ نیُن نزدیٖک پرور۔ تَوَے فرموو مولا امیر المومنینن، دوٚپُن، یِہوٚے شخص چھُ دانا۔ اللهم صل على محمد۔ ظُلم کرِ، یہِ چھَنہٕ دانٲیی، مکٲری کرِ، یہِ چھَنہٕ دانٲیی، بیٚیِس دھوکہٕ دی، یہِ چھَنہٕ دانٲیی۔ نہ۔ یہِ چھےٚ نادٲنی۔ مولا علی علیہ السلام فرمان، دانٲیی چھےٚ ییٚمہِ سۭتۍ ژٕ نزدیٖک پننِس خالقس گژھکھ، ییٚمہِ سۭتۍ ژٕ قریب پننِس معبوٗدس گژھکھ۔ اللهم صل على محمد۔ ٹرمپ چھُ ونان وٕنکیٚس، بہٕ چھُس دانا۔ نیتن یاہو ونان، بہٕ چھُس دانا۔ کیٛاہ سا؟ مےٚ کوٚر رہبر شہیٖد۔ مگر سورُے دُنیا چھُ ونان، نہ سا، یہِ چھےٚ أمۍ سٕنٛزِ نادٲنی ہٕنٛز نِشٲنی۔ تَتھ چھُ وجہ، یُس أمۍ شہیٖد کوٚر، سُہ اوس تَمہِ ساتَن تہِ زِندٕ، سُہ چھُ شہیٖد گٔژھِتھ تہِ زِندٕ۔ اللهم صل على محمد۔ یہِ نادان اوس وَنان، ایرانَس کَڑٕ زٕ دۄہ، آز وٲتِس 45 دۄہ بیٚچھان، ہُتھ مُلکَس، یَتھ مُلکَس، یَتھ مُلکَس، مےٚ کٔرِو مدد۔ وجہ، تِکیازِ نادٲنی چھس، مگر یورٕ اوس دانایہِ حق، دانایہِ مطلق، ییٚمۍ زن دربارِ حسین اوس روٚٹمُت۔ یس سٕنٛزِ فکرِ ہُنٛد آگُر اوس کربلا، یس سٕنٛدِ حوصلُک مرکز اوس کربلا۔ تۄہہِ وَنو بہٕ سوال، تُہۍ دیٖزیو جواب۔ یوٗتاہ اِنسان بٕڑان چھُ، أمِس چھا ہٮ۪متھ سوران کِنہٕ ہٮ۪متھ یِوان؟ مگر میٲنِس رہبرس سورے ہٮ۪متھ، سورے۔ 86 وُہُر بُزرگ۔ اگر سانٮ۪ن گرن منٛز آسہِ 86 وُہُر، أسۍ چھِ دَپان، آز یا پگاہ مَرِ۔ اگر سڑکہِ کُن نیرِ، أسۍ چھِ دَپان، وَتھ گژھٮ۪س نہٕ راوٕنۍ۔ مگر یہِ اوس دُنیاہَس وَتھ ہاوان۔ اور وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے فِکر مقتل۔ لہذا یُس فِکر ہٮ۪تھ یِم درٛاے، یہِ ہیٚکہِ نہٕ ختم گٔژھِتھ۔ تُہۍ چھِو آز کوٚت وٲتۍ وۄنۍ لٔیِن، وۄنۍ چھِ پانے دَپان، یوٗتاہ خطرٕ اوس نہٕ اَسہِ أمۍ سُنٛد، ییٚلہِ یہِ زِندٕ اوس، یوٗتاہ خطرٕ وۄنۍ أمۍ سٕنٛدِ شہادت پتہٕ۔ چھُ آسان یہِ اہلِ دِل أمۍ سُنٛد۔ خدایا شفیع میں زہرائے مرضیہ، نیتن یاہو، ٹرمپ کرُن وٲصلِ نار۔ یا اللہ۔ اسرائیل کرُن نیست نابود۔ یا اللہ۔ اسلامس ولایتس کر، بپاسِ زہرائے مرضیہ کامیابی عطا۔ آمین۔ برکت صلوات۔ اللہم صل علی محمد۔ لہذا یتھ دُنیاہس منٛز اگر أسۍ أنۍ پروردگارن، پتہٕ تھوٚوُن اَسہِ دُنیا برونٛہہ کنہِ۔ یہِ دُنیا چھُ پروردگار سٕنٛدِ قۄدرتٕچ نِشٲنی۔ نِشٲنی وٕچھِتھ گژھو أسۍ خۄدایس قریٖب گژھٕنۍ۔ أمِس اِنسانس چھِ وَنان دانا۔ یُس وۄنۍ دُنیاہس بنایہِ ذٔریعہٕ تہٕ گژھِ خۄدایس نِش دوٗر، یہِ چھُ نادان، یہِ چھُ۔ لہذا دانٲیی ہُنٛد درس دیُت اَسہِ رہبرن۔ خدایا شفیع مے زہرائے مرضیہ اَسہِ سارنٕے أتھۍ پٮ۪ٹھ زندگی گُزارنُک توفیق عطا۔ آمین۔ یِموٕے آیاتو منٛز علی مولا بلند صلوات۔ اللہم صل علی محمد۔ زمن پرو برخاصا، تُہۍ شیٖرِو دٲرِتھ۔ فرماوان علی اشرف اشراف زبان قدرت۔ انسانس ووٚنُکھ حیوانِ ناطق۔ اگر بہٕ کٲنٛسہِ انسانس ونہٕ، "ژٕ چھُکھ حیوان"، تٔمِس گژھِ برداشت یہِ؟ وۄنۍ اگر دَپَس، "ژٕ چھُکھ حیوانِ ناطق"، تیٚلہِ کَرِ قبوٗل۔ گوٚو، یہِ ناطق کیٛاہ چھُ؟ یعنی أمِس دیُت خۄدایَن نُطق، کَتھ کرنٕچ صلٲحیت دِژنَس۔ اَمے کَتھ کرنہٕ سۭتۍ کیٛاہ چھِ أسۍ؟ اشرف المخلوقات، یِم پٲدٕ کٔرۍ پروردگارن، تِمو منٛز چھِ أسۍ سرس۔ اَسہِ چھِ شرف ہا، توے چھِ أسۍ وَنان اشرف، اَمہِ نُطقہٕ سۭتۍ۔ مگر مولا علی علیہ السلامس کیٛاہ ووٚن؟ اشرف اشراف۔ انسان چھُ اشرف، اما امیر المومنین چھُ اشرف اشراف۔ اَسہِ چھُ نُطق، اَسہِ چھُ نُطق، اَسہِ چھِ زٮ۪و، ییٚمہِ سۭتۍ أسۍ کَتھ چھِ۔ مولا علی علیہ السلامس تہِ چھِ زٮ۪و، ییٚمہِ سۭتۍ سُہ کلام چھُ۔ مگر سُہ کیٛازِ چھُ اشرف اشراف؟ تِکیٛازِ یۄس کَتھ تَمہِ زبانہِ نیران چھِ، پروردگار چھُ مۄہر ترٛاوان اَتھ کَتھِ، یہِ چھو میٲنۍ۔ قدرت زبان، یہِ چھُ لسان اللہ۔ امام جعفر صادق علیہ السلامس پرٛژھُکھ، کیٛاہ رسول اللہ اوس نا لسان اللہ؟ تِکیٛازِ تسٕنٛدِ خٲطرٕ چھِ آیت، "وما ينطق عن الهوى إن هو إلا وحي يوحى"۔ امام جعفر صادق علیہ السلامن فرموو، بے شک سُہ تہِ اوس لسان اللہ۔ دوٚپس، تیٚلہِ وَن تہٕ وجہ اَسہِ یِم القاب کیٛازِ چھِ خاص حضرت علی علیہ السلام سۭتۍ؟ لسان اللہ، وجہ اللہ، ید اللہ، عین اللہ، اسد اللہ۔ زٕ جواب دِتۍ امامن۔ گۄڈٕنیُک جواب دیُت، دوٚپنکھ، یِم القاب چھِ پانہٕ ٹٲٹھۍ نبیَن بخشمٕتۍ علی مولاہس۔ اَتہِ ہیٚکہِ نہٕ وۄنۍ چوٗن چرا کٕہٕنۍ کٔرِتھ، تِکیٛازِ یہِ چھُ وحیِچ زبان۔ ییٚلہِ سُہ کٲنٛسہِ بخشہِ کانٛہہ القاب، کانٛہہ لقب، اَتہِ ہیٚکہِ نہٕ یورٕ کانٛہہ سوال کٔرِتھ۔ تہٕ دوٚیِم کیٛاہ؟ یہِ دوٚیِم جواب چھُ تۄہہِ زیادٕ پَہَم یاد تھاوُن۔ دوٚپنکھ، خۄدایَس نہ چھُ اَتھے، نہ چھَس زٮ۪وٕے، نہ چھُس بُتھُے، نہ چھِس چشمَے۔ اگر آسہٕ ہنس، اگر یِم کامہِ یِمو اعضاو سۭتۍ انجام دِیہِ ہے، تِم کامہِ دِژ انجام علی مولاہس۔ سُے چھُ وجہ ناو پیوس لسان اللہ، عین اللہ، وجہ اللہ، ید اللہ، لسان اللہ، اسد اللہ۔ چھُ مولا علی علیہ السلام بندۂ پرور۔ تِژھ کٔرٕن پروردگار سٕنٛز بندگی۔ پروردگار چھُ اکھ اکھ حرکت اصل قدرتس سۭتۍ منسوخ کران۔ أمۍ سُنٛدُے پیروکار اوس یہِ رہبرِ بزرگوار۔ خبر یِمن بزرگن چھا پتہ، لۄکٹٮ۪ن چھِ پتہ۔ ییٚمہِ دۄہ یہِ شہیٖد گوٚو نا یہِ بزرگوار، یُس یِمن یہوٗدٮ۪ن پادٕرۍ چھُ، تۄہہِ چھو بزرگو پتہ تٔمۍ کیٛاہ ووٚن؟ یِمن بزرگن ونو، یِم دِن اوٚش پھیُر۔ أمۍ پادٕرۍ ووٚن، خیبرس منٛز زن پوٗشِس نہٕ۔ خیبرس منٛز زن، مگر آز پوٗشِس۔ یعنی پادرِس تہِ چھُ پتہ، یا چھُ پیروکارِ حیدرِ۔ یعنی خیبرُک بدلہٕ ہٮ۪موس آز۔ اللہ اکبر۔ یِتھ کٔنۍ کیٛاہ چھُ باسان یہِ جملہٕ سانہِ خٲطرٕ سخت؟ ہے نا، یہِ چھُ مُبارکُک جملہٕ کہِ یہوٗدٮ۪ن ہُنٛد پادٕرۍ چھُ وَنان سٲنِس رہبرس، یہِ چھُ پیروکارِ علی مولا۔ یہِ چھُ مُبارکٕچ کَتھ، یہوٗدٮ۪ن ہُنٛد پادٕرۍ چھُ وَنان، یہِ چھُ وٲرِث حضرت علی علیہ السلام سُنٛد۔ یہِ چھُ مُبارک سانہِ خٲطرٕ۔ گوٚو، أسۍ کَس سۭتۍ پتہٕ پتہٕ پکان؟ علی اشرف اشراف، قدرت زمانے۔ کوٚت چھُ واتان پتہٕ یہِ اِنسان اَتھ منزلس؟ لا شفیع أمِس جناب سٕنٛز سیرت اپناونُک کر توفیق عطا۔ آمین۔ مشہوٗر ژۄن کنجن کافے کاف تہٕ۔ مشہوٗر ژۄن کنجن کاف تا کافے کاف تا۔ امام جعفر صادق علیہ السلام فرمان، یتھ دُنیاہس چھِ أنٛدۍ أنٛدۍ پہاڑ، تِمن پہاڑن چھُ ناو کاف۔ تِم کمہِ باپتھ چھِ؟ دُنیہٕکہِ حفاظت باپتھ، مگر ظاہر نہٕ کینٛہہ، باطن۔ اکہِ طرفہٕ پٮ۪ٹھ، مغرب پٮ۪ٹھٕ مشرق، جنوب پٮ۪ٹھٕ کاف تا کافے۔ دپان بوز، کاف تا کاف گوٗنجان کوٗنن کوٗنن منٛز نامِ علی مولا۔ اکھ گوٚو ظٲہِر، بیٛاکھ گوٚو باطن۔ باطن کیٛاہ؟ زٔمیٖن تہِ روٗز برقرار تسٕنٛدے ناوٕ، عرش تہِ روٗد برقرار تسٕنٛدے ناوٕ۔ اتھ پٮ۪ٹھ چھےٚ یقیٖن؟ چھُنہ یقیٖن؟ حدیث چھُنہ؟ وُچھ یقیٖن کیٛاہ گوٚو آسُن۔ ییٚلہِ کاف تا کاف روزِ محفوٗظ تسہِ سٕنٛدِ ناوٕ سۭتۍ، پننِس وجوٗد کِس کاف تا کافس منٛز کیٛازِ انن نہٕ بہٕ علی؟ مُبارک۔ اَتہِ اوس وجوٗدس منٛز سرایت کٔرِتھ ولایتِ حضرت علی۔ تۄہہِ کوٚرُن نہٕ رژھ کمپرومایز، رژھ۔ اگر معموٗلی نرمی ہایہِ ہے، تُہۍ وٕچھِو ڈالرٕے ڈالر یی ہن۔ مگر دوٚپُن، مثلی لا یبایع مثلہ۔ دوٚپنس، مےٚ ہیوٗ نہ کرِ نہٕ ژےٚ ہِوِس بیعت۔ یہِ چھُ ووٚنمُت امام حسین۔ گوٚو امام حسین علیہ السلام تھوٚو گُنجٲیِش، مےٚ ہیوٗ کرِ نہٕ یزیدس ہِوِس بیعت۔ گوٚو یِم تہِ تا قیامت امام حسین علیہ السلامس مانن وٲلۍ آسن، تِہنٛز سیرت آسہِ یِہے۔ توے کوٚرُن عرض۔ مشہوٗر ژۄن کُنجن، کاف، کاف، کافے۔ آز واتنو کوٗنن کوٗنن منٛز رہبرن پننہِ شہادت سۭتۍ نامِ علی۔ تِکیازِ ییٚلہِ کانٛہہ یُتھ ایٖمٲنی شخص چھُ شہیٖد گژھان یا طاغوٗتس خلاف قیام کران، تتہِ چھُنہٕ یِوان وٕچھنہٕ یہِ کُس چھُ، تتہِ چھُ یِوان وٕچھنہٕ یہِ کمہِ فِکرِ ہُنٛد چھُ، یہِ کمہِ مکتبُک چھُ، یہِ حوصلہٕ کتہِ چھُن روٚٹمُت۔ کوٗتاہ عزت بخشُن اَسہِ، ہا؟ زِندٕ کٔرِن اَسہِ، واللہ، زِندٕ کٔرِن۔ پانس آز جسمس ترٛے حصہٕ۔ رحم سُنٛد جسم چھُ، تتھ آیہِ ترٛے حصہٕ۔ تِم ترٛےٚ حصہٕ تہِ چھِ وُنہِ دفن۔ یہِ آسہِ گۄڈٕنیُک شہیٖد، ہا؟ دفن چھُ کرنَے، ژوٗرِم تہِ کوٚرہس، پچھوار تہِ کوٚرہس، جہلِم تہِ۔ مگر یوٚتام جامِ شہادت نوش کوٚر، أتھۍ پٮ۪ٹھ اوس بالکل۔ لہذا سانہِ خٲطرٕ چھُ یی مشہوٗر ژۄن کۄنجن کاف تا کاف۔ کیٛاہ چھُ مشہوٗر؟ نامِ علی مرتضیٰ۔ خدایا، شفیع ووٚن یِہوٚے اسمِ مُبارک۔ ایران کٮ۪ن مومنن ہٕنٛدۍ مُشکلات کر آسان۔ آمین۔ تِم چھِ اُمیدوار أتھۍ۔ تِمن چھِ ہمت یِہوٚے، یا حسین۔ 170 کورِ کَرٮ۪کھ دفن۔ تِمو منٛز آسہٕ 70 کورِ تِم، تِمن آیہِ نہٕ جسمٕکۍ حصہٕ اَتھِ۔ کٲنٛسہِ کورِ اوس اَتھے یوت، کٲنٛسہِ ٲس زنٛگٕے یٲژ، کٲنٛسہِ اوس بُتھُے یوت۔ وَنان جملہٕ۔ کانٛہہ موج ٲس کورِ ہُنٛد حجاب ہٮ۪تھ پَکان۔ کینٛژو ماجو تُلۍ تِم بیگ یِم خوٗنہٕ سۭتۍ۔ پتہٕ ٲسۍ تِمن یِم پریس رپورٹر گژھان زورٕ مایِک ہٮ۪تھ برونٛہہ۔ کیٛازِ؟ دَپان ٲسۍ، یِمن چھُ طوٗفان گوٚمُت، یِم وَنن کینٛہہ نتہٕ کینٛہہ نظامس خلاف۔ تۄہہِ بوٗزوا کٲنٛسہِ ماجہِ ووٚنا؟ ووٚنا کٲنٛسہِ ماجہِ؟ بلکہِ تِمو ؤنۍ اَکٕے کَتھ، ما ملت حسینی۔ أسۍ حض چھِ امام حسین مانن وٲلۍ۔ ما ملت شہادتی۔ أسۍ حض چھِ شہادت دفاع۔ مشہوٗر ژۄن کۄنجن کاف تا۔ یہِ چھُ پننہِ زندگی منٛز یِہوٚے گوٚو یہِ مصرٕ پرُن، یِہوٚے گٔے یہِ مرثیہِ پرٕنۍ۔ خدایا شفیع مےٚ زہرائے مرضیہ۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ دوبارٕ وَنَے، وۄنۍ نرماو بہٕ۔ چھِ یتھ کڑان بہٕ زبان اَکُے کتھ کلامِ۔ صلوات ؤنِو۔ اللہ کٔرِنو یِمن دہانن رٲچھ تہٕ رفاقت۔ چھِ یتھ وقتس منٛز مےٚ زن مرثی ؤنۍ نا، تمہِ وِزِ اوس نہٕ بال پین کِہیٖنۍ۔ تمہِ وِزِ کُس پین اوس؟ تتھ کۄس زبان ٲس آسان؟ اگر یہِ ونہِ ہا قلم، اسہِ ترِ ہا فِکرِ، مگر أمۍ ووٚن قلمِ دُ زبان۔ یعنی نظر، کیٛاہ نظر؟ اکھ وقتا آسہِ، تمہِ ساتہٕ یی نہٕ کٲنٛسہِ سمجھ، توے تھوٚومُت قلمِ دُ زبان۔ اگر بہٕ یِمن لۄکٹٮ۪ن وَنہٕ دُ زبان قلم کیٛاہ گوٚو، یِمن چھَنہٕ پَیی۔ کیٛازِ یِمو رٔٹۍ پٮ۪نسل تہٕ بیٚیہِ رٔٹِکھ بال پٮ۪ن۔ مگر یہِ میٖلہِ قلم، یہِ نرکٲنۍ قلم، اَتھ چھِ زبانہٕ زٕ۔ دوٚپُن، چھِ یِتھ کڑان قلمِ دُ زبان اَکُے خط، مگر ییٚلہِ اَمہِ قلمہٕ لیکھان چھِ، اَتھ چھِنہٕ زٕ خط نیران۔ زٮ۪و چھَس زٕ، اَتھ گژھن نیرنہِ زٕ خط، مگر اَتھ کیٛاہ نیران؟ وَنُن کیٛاہ چھُس؟ تُہنٛدۍ پٲٹھۍ وَنہٕ ہا بہٕ کِنہٕ یِتھ کٔنۍ صوٗفۍ ٲسۍ پَران؟ جانا جانی چھُ تِتھے شاہ تہٕ حضرت جان۔ چھُ تِتھے شاہ تہٕ حضرت، شاہ گوٚو مولا، حضرت گوٚو رسوٗلِ خۄدا، جانا جانی اکھ أکۍ سُنٛد زُو۔ علی منی وانا منہ۔ یا علی، ژےٚ چھے مےٚ سۭتۍ سۄے مثال، یۄس سرس بدنس سۭتۍ چھِ۔ انا و علی من نور واحد، ژٕ تہٕ بہٕ اکے نوٗرٕے۔ جانا جانی چھُ تِتھے شاہ تہٕ حضرت جان۔ ہے، یِژھ مثال آسہِ نہٕ کُنہِ ادبس منٛز میلان، یِژھ کٲشِر مرثی منٛز۔ چھُ تِتھے شاہ تہٕ حضرت جانا، زبان زٕ، خط اکُے۔ یہِ خط اکُے کیٛاہ گوٚو؟ مقصد اکُے۔ رضائے پرور۔ مقصد اکُے، امر بالمعروف نہی عن المنکر۔ چھُ خط۔ خدایا، مےٚ خطُک چھُے قسم۔ سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ چھُ قرآن ونان، خط چھِ زٕے۔ یا چھُ خطِ ولایت، نتہٕ چھُ خطِ تابوت۔ ژٕ دپکھ ہُتھ پٮ۪ٹھ تہِ تھاو قدم، یتھ پٮ۪ٹھ تہِ تھاو، نہ، نہ، اکھ۔ اکھ خط۔ اور یہِ خط چھُ، یُس زن یہِ خطِ رضائے پرور، پروردگار سٕنٛدِ خوشنوٗدی ہُنٛد خط، یہِ چھُ اہلِ بیتن نِش میلان۔ وۄنۍ کیٛاہ چھُ قرآن؟ ولا تتبعوا خطوات الشیطان۔ یِم شیطٲنی خطوٗط، یِمن ہٕنٛز ماتحتی مہٕ کر۔ کیٛازِ؟ کیٛازِ؟ عدو مبین۔ یہِ چھُ کھُلم کھُلا ژےٚ دُشمن۔ ژھاے چھُنہٕ، نہ۔ یہِ چھُ یژھان ژےٚ گُمراہ کرُن۔ یہِ چھُ یژھان ژےٚ ہلاک کرُن۔ لہذا أمۍ سٕنٛدِس خطس کُن مہٕ گژھ۔ تیٚلہِ کُس خط؟ یِہوٚے نجاتُک خط، سرفرٲزی ہُنٛد خط۔ یہِ میلان رسول خۄدایَس نِش۔ یہِ میلان اہلِ بیتن نِش۔ أتھۍ خطس پٮ۪ٹھ اوس رہبرِ بُزرگ رژھا ڈولنہٕ، یوٚتام نہٕ یہِ جامِ شہادت نوش۔ دوٚپہس، تنہا چھُکھ۔ کیٛاہ دوٚپہس؟ دوٚپنکھ، نہ، یہِ چھُ باسان تۄہہِ۔ ان معی ربی، میون خۄدا چھُ مےٚ سۭتۍ، سیہدین، سُہ ہاوِ مےٚ پانے وات۔ کامیٲبی۔ خدایا شفیع میں حضرت زہرا سلام اللہ أتھۍ خطس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزنُک کر توفیق عطا۔ آمین۔ تِتھے شاہ تہٕ حضرت جانا۔ کم چھا خۄش گژھان یہِ جانا جٲنی؟ یا علی ژٕ میون زُو۔ نہ، یا گوٚو دادی۔ رسول اللہ فرمان، یا علی، ژٕ میون۔ اور کیٛاہ وَنان مولا؟ میون زُو چانٮ۪ن وَتَن نثار۔ جانا جٲنی، مےٚ کُن وٕچھِو، مےٚ کُن۔ ییٚلہِ ساروی ترٛوو تنہا عالمُک پیغمبر، مولا علی علیہ السلام چھُس کتھ کران۔ فرموس، یا علی، سٲری ہے ژٔلۍ زُو بچاونہِ، ژٕ تہِ ژٔلۍ زِ ہا۔ تُہۍ وٕچھِو مےٚ کُن، اَدٕ ترِ تۄہہِ یہِ جملہٕ فِکرِ۔ مولا چھُس وٕچھان یورٕ یِتھ کٔنۍ، یا رسول اللہ، بہٕ تہِ چھُس زُوٕے بچاوان۔ ما توٚر وۄنۍ؟ یعنی میون زُو چھُو تُہی۔ تِمن ٲسۍ چانہِ زُو کھۄتہٕ پنٕنۍ زُو ٹٲٹھۍ، تَوَے درٛاے تِم۔ اما مےٚ چھُ پننہِ زُو کھۄتہٕ تُہی ٹٲٹھۍ۔ تَوَے چھُسَے طواف کران۔ أمِس وَنہِ نہٕ عالمُک پیغمبر دمک دمی، تیٚلہِ کَس وَنہِ یہِ؟ بیٚیہِ اَکھ زٕ جملہٕ دِیِو وَننہٕ۔ سلمان آو، عالمُک پیغمبر چھُ کھۄرمہٕ کھٮ۪وان۔ دوٚپُس، آغا، توٚبرُک کَتہِ؟ آغن کوٚر کھۄرمہٕ مۄٹھا تہٕ دیُتنَس۔ سلمان درٛاو خۄش۔ گٔنٛزرٲے اَکھ، زٕ، ترٛےٚ، ستھ دانہٕ چھِ۔ خۄش گوٚو۔ مولا سٕنٛدِس خدمتس منٛز اتفاقاً مولا تہِ اوس کھٮ۪وان۔ سلمانن چھِنہ ہُتہِ أنمٕتۍ۔ دوٚپُس، مولا، توٚبرُک کَتہِ؟ مولاہن تُل تہٕ دیُتنَس۔ أمۍ لٲگۍ گٔنٛزرٲوِتھ۔ دوٚپُس، سلمان، کیٛاہ چھُو گٔنٛزران؟ یہِ میٲنۍ نبیَن دیُتُے تی چھی۔ تٔمۍ تہِ دِتی ستھ، مےٚ تہِ دِتی ستھ۔ جانا جٲنی، تَوَے فرموو رسول اللہ عدالتس منٛز میون اَتھٕ تہٕ حضرت علی علیہ السلام سُنٛد اَتھٕ کُنُے۔ اَتھ یار صُبحٲے تام مَزٕ وَننَس، جانا۔ مےٚ ووٚن نا، یہِ چھُ، ہاے ہاے، یِتھ کٔنۍ چھِ لفظ زٕ، مگر یہِ چھُ مےٚ خوٗن۔ تِتھے شاہ تہٕ حضرت جانا۔ اچھا، یِم گٔے فضائل، یہِ درد تہِ ؤنِو، درد تہِ ؤنِو۔ یا علی، ییٚمۍ ژےٚ ضرب لویی، تٔمۍ لوے مےٚ۔ یا علی، ییٚمۍ ژٕ رٔٹنوکھ۔ جانا جٲنی، فضائل ییٚتہِ ما جانا جٲنی، مصائب تہِ چھِنہ جانا جٲنی۔ پروردگارا، دۄنوَے یِم جناب علی ٲسۍ وسیلہٕ۔ سون صبر کر قبول۔ آمین۔ یہِ چھِ وَتھ۔ تِتھے شاہ تہٕ حضرت جانا۔ ہدیہ فاطمہ زہرا، مرزا ابوالقاسم شہیدس، ادٕ یُس یہِ آسہِ رہبر، تِمن گژھِ پُر نوٗر قبر سانٮ۪ن سان اقصیٰ۔ شیرِ خۄداے سٕنٛدِ مظلوٗم پٲٹھۍ۔ ییٚلہِ کون گوٚو سیاہ جہانے بیاضِ۔ آ ودان، ہۄنٛڈ کٲنٛسہِ وَٹہِ نا حسین میون۔ ییٚلہِ کوٚرُکھ کربلا سایہِ۔ اکھ اوٚش قطرٕ گژھِ مےٚ، بہٕ گژھٕ مطمئن تَتہِ۔ ہاے۔ آمُت چھُ، ماردار چھُ آمُت، ہے صٲبا۔ ماردار چھُ آمُت، مگر صافٕے کرُن۔ تۄہہِ توٚر نا فِکرِ صافٕے؟ تۄہہِ توٚر نا فِکرِ، یعنی ناوٕے روٗد نہٕ۔ ناوٕے روٗد نہٕ۔ شیرِ خدایس اولاد وطن پٮ۪ٹھ وَلان۔ جناب زینب ودان، عباس، اے بہٕ گٔیسے صاف۔ اگر اتھ صافس کٲشُر کر، امہِ سۭتۍ ترِ تۄہہِ فِکرِ۔ ونان، ونان، کیٛاہ؟ زہرا چھم گواہ مہراج۔ کیٛاہ ووٚنُن؟ چھۄنِوٕے اتھو آیس میانہِ۔ دوٚپمَس، یا زینبا، کِہیٖنۍ اوٚنُتھ نہ۔ دوٚپنَس، مےٚ گوٚو سورُے قبیٖلہٕ صاف۔ دوٚپمَس، تورٕ نِشٲنی، تورٕ کوٚر امام حسین سون ییٚلہِ کوٚرکھ کربلا، سیف اللہ صافے، سیف۔ جوانی بہٕ ییٚلہِ درٛایَس، مےٚ ٲسۍ بٲے سۭتۍ۔ بے برادر آو تہٕ مگر مےٚ نہ چھِ ناز کٲنٛسہِ سۭتۍ۔ تاج بر سر رفتہ بودم۔ اے مدینہ، ییٚلہِ بہٕ درٛایَس، مےٚ اوس تاج سرس پٮ۪ٹھ۔ آز آیَس مگر خاک بر سر آو۔ مےٚ چھِ امام حسینہِ قبرِ ہُنٛد خاک تُلمُت۔ مےٚ چھِ حضرت عباس نہِ قبرِ ہُنٛد خاک تُلمُت۔ ییٚلہِ زَن ننہِ تٔمۍ سٕے جناب زینبس ودان، زن نہٕ کانٛہہ اوسُم عباس۔ یِمن جوانن یاد آو حضرت زینب گژھِ سیف اللہ صاف ییٚلہِ کوٚرکھ کربلا۔ ہے، بہٕ کتہِ پرٕ ہا؟ یہِ چھُس بہٕ ؤریَس پٮ۪ٹھ ؤریَس پران۔ یہِ چھُس بہٕ 50 رجب پران۔ تۄہہِ روٗزنو حضرت زہرا رٲضی۔ تۄہہِ پرنووس آز بہٕ تہِ وَدٕ تۄہہِ سۭتۍ۔ آہ، دردِلو۔ بہٕ ما وَتہِ پٮ۪ٹھ مَرے عباس۔ یہِ دُبارٕ وَنہٕ ہا بہٕ، اگر تُہۍ پَتھر بِہِو۔ جناب زہرا چھو گواہ، اگر نہٕ پَتھر تُہۍ بِہِو۔ پَتہٕ بحیثیت ذاکر پَرٕ نہٕ بہٕ یہِ دُبارٕ۔ امام حسین، یِتھ کٔنۍ تُہۍ چھِو وَدان، یِتھَے کٔنۍ وَدٕ ہا بہٕ۔ مگر یہِ دُبارٕ پَرُن۔ کیٛاہ کوٚرُکھ امام حسینس کربلا؟ مطلب، تُہۍ ہیٚکِو سورُے ؤنِتھ، مگر مےٚ زن کیٛاہ ووٚن، اَتٮ۪تھ چھےٚ تھر تھر اژان۔ دوٚپُن، بہٕ وَنے، نِشان چھُ اکھ، نِشان چھُ اکھ، تیٖر چھِ 30,000۔ اَمی توٚر فِکرِ۔ نِشان چھُ اکھ، نازٕ چھِ 30,000۔ وۄنۍ ییٚمِس نہٕ کِہیٖنۍ چھُ اَتھَس کٮ۪تھ، سُہ چھُ تُلان توتہِ کَنہِ۔ سُہ چھُ لایان توتہِ کَنہِ۔ اللہ اکبر، اللہ اکبر۔ اَتہِ کیٛاہ گوٚو؟ اے کاش بہٕ مَرٕ یہِ وَنان۔ دوٚپُن، 1900۔ جویِن گژھان کینٛہہ۔ تُہۍ دیٖزیو جواب، اگر کوتر فوجس چھگ لگان، تِم چھِنا واپس یِوان؟ چھِنا؟ چھِنا؟ تُہۍ کیٛازِ دِوان؟ چھِنا؟ مگر شیرِ خۄدایس کیٛازِ آو نہٕ واپس؟ ییٚمۍ نہٕ زیارت کٔرمٕژ، تٔمِس ترِ نہٕ فِکرِ۔ یُس زیارتس چھُ گوٚمُت، تٔمِس چھِ پتہ۔ سُہ چھُ دپان، "ہے ذاکر صٲب، یتھ گرس کیٛاہ گوٚو؟ اکھ چھُ أکِس جایہِ، بیٛاکھ چھُ بیٚیِس جایہِ۔" بہٕ کرٕ تۄہہِ یِتھ کٔنۍ عرض، پانٛژتٲجی معصوم ٲسۍ جناب زینبس سۭتۍ۔ ییٚلہِ واپس آیہِ مدیٖنہٕ، صرف ٲسۍ ستھ، صرف ٲسۍ ستھ۔ ہے، باقٕے کوٚت گٔے؟ خدا ہٲوِنو، خدا ہٲوِنو پننٮ۪ن بچن ہُنٛد بہار۔ ہے صٲبا، باقٕے کوٚت گٔے؟ مُسیب وتہِ پٮ۪ٹھ زٕ، شامہٕ وتن پٮ۪ٹھ دپان، بہٕ کرٕ یِتھ کٔنۍ عرض، بہٕ ما مرٕ یہِ ونان ونان۔ ادٕ مےٚ چھُ فخر اگر ونہٕ، حضرت سکینہ چھِ دۄن جاین۔ یِم نہٕ گٔمٕتۍ، یِم دپان، ذاکر صٲب، ژٕ کیٛاہ ونان؟ شام کِس زِندانس منٛز تتہِ ناو رُقیہ، یُس وۄنۍ شام نٮ۪بر قبرستان، تتہِ ناو سکینہ۔ شیر فرمان قسم خداے سُنٛد، یہِ چھے اَکٕے، یہِ چھے اَکٕے۔ ہُتہِ چھے رُقیہ، ییٚتہِ چھے سکینہ۔ دوٚپہَس، آغا کیٛازِ چھِ اَکٕے؟ دوٚپنَس، سکینن کٔر وصیت، بابا مےٚ دِزِ قبر ژھاے۔ بابن دوٚپُس، سکینہ کیٛازِ؟ دوٚپنَس، مےٚ گژھِ نہٕ شُمُر قبرِ منٛز گژھُن۔ خدا واتنٲوِنو جلدی جلدی۔ أمِس اوس یوٗتاہ کاف شُمرٕ سُنٛد۔ شُمرن ٲس تیٖژاہ رَجنٲومٕژ۔ پتہٕ کیٛاہ گوٚو اَتھ گرس؟ وۄنۍ کوٚت روزِ یہِ؟ مگر وعدٕ کٔرِو، مےٚ سۭتۍ کٔرِو وعدٕ۔ دوٚپُن، بوٗزتو، کٔرۍ زٮ۪نا خاک بر سر، کٔرۍ زٮ۪نا۔ رٔٹِو دَپان خاک مٔلۍ زِ، بہٕ وٕچھٕ کوتاہ مٔلِو، کیٛاہ مٔلِو، گرٕ گرٕ پھیٖرِتھ شُرۍ کھامے، گرٕ گرٕ۔ عٲش کٔرِو جناب زہرا۔ بیمارِ کربلا ہُنٛد مے وسیلہٕ، بیمارن شفا۔ جنت تھٲیِن آباد۔ کیٛاہ پوٚرُن مِصرِ؟ کٔرۍ زٮ۪نا خاک بر سر، گرٕ گرٕ پھیٖرِس شُرۍ خامٕے۔ خدا کٔرِنو ییٚمے ؤری امام حسین زیارت نصیب۔ ونان شام دوٗر چھُ عباس۔ ییٚلہِ شامٕچ جناب زینب زیارت چھِ کران، تُہۍ بِہزیو مِصرِ، بہٕ وَنو کیٛاہ زیارت چھِ کران۔ السلام علی جبل الصبر، سلام تس زینبس یۄس صبرٕچ پہاڑ چھِ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ السلام علی مدفون من خرابۃ شام۔ سلام تس زینبس یۄس شام کِس بیابانس منٛز دفن۔ ٲخری جملہٕ۔ السلام علی غریب الاوطان۔ سلام تس زینبس یۄس وطنہٕ نِش دوٗر، یۄس وطنہٕ نِش دوٗر۔ آز تہِ چھس قبر تنہا۔ اے، ییٚتہِ چھُنہٕ شام گوٚمُت کٕہٕنۍ۔ تَمہِ قبرِ منٛز گژھان آواز، عباس بایو۔ اے، أکِس أکِس جوانس کران۔ زیارت نصیب۔ وَلہٕ حظ بِہِو 2 مِنٹَن، أتھی منٛگو دُعا۔ کٔرۍ زٮ۪نا خاک بر سر۔ کیٛازِ؟ گرٕ گرٕ پھیٖرِس شُرۍ کھم۔ کیٛاہ ووٚن مےٚ زَن؟ تُہۍ بوٗزِو۔ دوٚپُن، کینٛژھن، کینٛژھن۔ أکیٛاہ ٲس نا وٕنۍ پَران یہِ۔ یہِ بیٖبی ٲس ژَلان۔ یہِ بیٖبی ٲس ژَلان۔ یہِ سَمکھِ منٛز اوس پَنَے دَپان۔ ییٚلہِ تھٔچ، ییٚلہِ تھٔچ، دوٚپُس، بہٕ دِمَے پانَے۔ بہٕ دِمَے پانَے۔ یہِ کینٛژھا اوسُس۔ تُج مےٚ زَن کِتھ کٔنۍ ووٚن، کینٛژھا مٔرِتھ بہٕ وَنہٕ نہٕ، اَتھ کیٛاہ چھُ ترٛاوُن، یہِ گٔژھِو تُہۍ پانَے وَنٕنۍ۔ کینٛہہ لٔگۍ کوہَن تہٕ کینٛہہ۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ وَن سا، کوٚت سا گوٚو یہِ صاحب خان؟ کیٛاہ کَرٕ، کوٚت سا گوٚو؟ وَن سا، وَن سا۔ کیٛاہ کَرٕ؟ أمی تھوٚوُم نا، أمی تھوٚوُم نا، أمۍ تھوٚوُم سورُے بنٛد، بہٕ کیٛاہ کَرٕ؟ شاید نیرسَس ہٮ۪مہٕ معٲفی۔ دَپَس، ژےٚ ووٚنتُے نہٕ شام کیٛاہ بَنیو جِناب؟ شام کیٛاہ بَنیو؟ شام کیٛاہ بَنیو؟ ییٚلہِ شام کِس زِندانَس منٛز زینب لٔج۔ ییٚلہِ شام کِس زِندانَس منٛز زینب لٔج۔ پنجتن پاک علیہ الصلوۃ والسلام، یہِ سون سَمُن کر قبوٗل۔ یَتھ مجلس روز رحمت تہٕ برکت۔ مجلس کر مجلس نورانی۔ ییٚمہِ مقصد یِمن یہِ از وجہ شب تھوٚومُت چھُ، پروردگارا، ژٕ کَرُکھ اَتھ مقصدس منٛز کامیاب۔ یِہُنٛد یہِ نیاز کر قبوٗل، سون سَمُن کر قبوٗل۔ شِشی بیماری کر اللہ جلی بیمار بخش۔ ارواحان ییٚمِس آزاد مومن مومنات کر گلی فائدہ۔ خدایا رہبر معظم، بیٚیہِ تسٕنٛز فیملی، بیٚیہِ تِم شہدا یِم وُنہِ تہِ چھِ قربٲنی دِوان، ساری کَرُکھ غریق بہریاب فی رحمت۔ تِم کَرُکھ امام حسینن عزادارن سۭتۍ مشہوٗر۔ اَسہِ کَر امام حسینن دوستدارن سۭتۍ مشہوٗر۔ پرٛٮ۪تھ بیمارس بخش شفا، یِہنٛدِس بیمارس تہِ بخش شفا۔ ازل بلا تھاو محفوظ۔ بس نہایت، نہایت، کیٛازِ وقتٕچ نزاکت وٕچھِتھ۔ گژھِ ییٚلہِ أچھن تل۔ تُہۍ چھِو زانان کِتھ پٲٹھۍ لٔب پرورش حسنینو پیغمبر رحمت صلی اللہ علیہ وسلم کِتھ پٲٹھۍ اوس رچھان معصومن۔ دوش نازنیٖنن پٮ۪ٹھ للوان۔ خدا تھٲیِن ذٲکرس سلامت، ییٚمۍ مےٚ یاد پوو۔ گژھٮ۪س ییٚلہِ أچھن تل امام حسنہِ تتھ نازُک دہانس بوسہٕ ہن بوسہٕ دِوان۔ تتھ نازُک دہانس بوسہٕ دِوان۔ کوٗتاہ اوس رچھان ییٚلہِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام اوس وٕچھِ ہے، دہانہِ نازنیٖنس ٲسِس میٖر دِوان، جناب رسول خدا صلی اللہ۔ مگر ییٚلہِ امام حسینس اوس وٕچھان، اگر تقریر گژھِ بدل دِوان۔ زینب کبریٰ بوے دِوانس ہے اس کا۔ أسۍ چھِ لیکھان شیٚلِتھ، أسۍ چھِ لیکھان، زیادٕ وقت گوٚو۔ حضرت زینب کبریٰ بٲے سُنٛد تَوَے اوس یِوان زِندانہِ شام منٛزٕ کرٛٮ۪کھ، میٛانہِ بایو، وٕچھ ہاے گرا، وۄنۍ نوٗر بُتھ ژےٚ، یہِ نوٗر بُتھ مےٚ ہاو۔ ہے ترا کورِ والیو، تۄہہِ ما گژھن تکلیٖف؟ لَٹنَس مےٚ آیہِ یہِ بوے نیٚچُو پھٹہِ۔ پروردگارا، بحق ائمہ طاہرین، یہِ سون پرُن کر بے ریا، سون پرُن کر قبول۔ خداوندا، شفیع بیمارِ کربلا، شفیع بیمارن بخش شفا۔ ذٲکِر چھا، ذٲکِر ییٚتی؟ کَتہِ چھُ؟ نہ، نہ۔ وۄنۍ کیٛاہ؟ ییٚتہِ چھا وسان؟